زوٗرو بِرٛجَس پٮ۪ٹھ تہٕ آز چھِ تۭر تہِ واریاہ ییٚتہِ تہٕ اَسہِ سونٛچ آز گٮ۪وو کٲشِر پٲٹھۍ کینٛہہ تہٕ أسۍ کَرو شروٗع. بہٕ چھُس اُمید کَران تُہۍ کٔرِو پَسنٛد یہِ. اَتھٕ ڈٮ۪کَس فَران چھُے ژےٚ سۄن گٔے سو اَوے زان ہیٚری بۄن. اَتھٕ ڈٮ۪کَس فَران چھُے ژےٚ سۄن گٔے سو اَوے زان ہیٚری بۄن. شہمار زن لگے مٕتۍ درو کر یوٗرۍ وَلو ماے چان رٲو مےٚ رات دو ہوب کر یوٗرۍ وَلو. سُریلی اکھیوں والے سونا ہے تیری اکھیں جانے کیسے باندھے تو نے اکھیوں کے ڈور من میرا کھینچا چلایا تیری اور تیرے چہرے کے صبح زلفوں کے شام میرا سب کچھ ہے پیاب سے تیرے نام. زلفوں نے تیری چھوا تو ہے یہ جادو ہوا ہونے لگی ہوں میں حسین. تیری اکھیوں سے بہتی ہے نیندیں اور نیندوں میں سپنے کبھی تو کنارے سے اتر میرے سپنوں میں آ جا زمین پہ اور مل جا کہیں پہ مل جا کہیں سمے سے پرے سمے سے پرے مل جا کہیں تو بھی کبھی میرے اکیوں سے اکیوں کی سن. تو آخر کار اس کو آغاز یت أکِس یُس دٔلیٖل چھَکھ کٲشِر دٔلیٖل یَتھ أسۍ لٲل مجنوٗن چھِ وَنان یَتھ یۄس أسۍ وَندٕ کالَن منٛز زیادٕ تَر بوزان ٲسۍ برونٛہہ تہٕ تہِ چھُ تَمکُے اَکھ بٲتھ یُس اُردو پٲٹھۍ چھُ آمُت گٮ۪ونہٕ تہٕ أسۍ تہِ کَرو سُے شروٗع تہٕ بہٕ چھُس اُمید کَران تُہۍ کٔرِو ییٚتہِ پَسنٛد. किसी को न हो आंखें बोले लब पे खामोशी आंखें बोले ओ लब पे खामोशी आनी रवम्य रात दो होब करियो यूर वलो. हरी वनख ना तो तसी क्या है लाज करी नामो तसी. हरी वनख ना तो तसी क्या है लाज करी नामो तसी. सिटनम श्रमीदार पन जरो होब करियो यूज वलो माई चान रव म्य रात दो होब करियो यूर वलो. कत्यो छुक नंद बाने वला माशोक म्याने
خبر چھئی قسم روزوں قسم روزوں کتیو چھکو نند بانے ولاما ولاما شوق میانے خبر چھئی قسم روزوں قسم روزوں آخر مین یہ گزارش تو سارے سیت زی اگر تو گرس من بزرگ چھ کان تمس نش بوز دلیل یم اس برہ من کال من بوزان اس اتھ کن لال مجنو نئی گرائے ہیمال تو نئی گرائے تو تھی بوز تم سارے دلیل تم سے مزہ یوان بہ امید کران تھی بوز انشاء اللہ.